اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آز چھُ اَسہِ گوٚبرِ پَرُن یہِ BALL ball and WALL wall، یعنی یَتھ چھِ نیران لاسٹَس پٮ۪ٹھ آواز لامٕچ دُشوَے نَرِ، چھَنا؟ یعنی ہی باسان یِم ball and wall، ball and wall۔ یِتھَے کٔنۍ کیٛاہ سا چھُ ییٚتہِ بۄن کِنۍ اَسہِ یِمَن ڈَبَن منٛز وٕچھتو، ییٚتہِ چھُ اور، OAR اور، ORDER order, AWL آل۔ توٚرا فِکرِ؟ ییٚتہِ چھُ اَسہِ ALL آل، BALL بال، WALL وال، CALL کال، FALL فال۔ یعنی یِمن سارنٕے لفظن چھِ آلٕچ، یعنی لام، یِتھ کٔنۍ ییٚتہِ چھِ آل لامٕچ آواز نیران، یِتھے کٔنۍ نیران چھِ یِمن سارنٕے لامٕچ آواز منٛز۔ تۄہہِ توٚرا فِکرِ؟ ہاں، ییٚتٮ۪تھ چھِ بیٛاکھ اَسہِ more, MORE more, FOUR four, DOOR door, FLOOR floor. یَتھ چھِ ریچ آواز نیران سارنٕے، یعنی اور، اور، اور نیران چھِ اَتھ سارنٕے۔ ہاں، یہِ آواز، تۄہہِ توٚرا فِکرِ؟ یہِ گژھِ تھاوُن یاد۔ یِم لفظ، یعنی کَتھ کَتھ لَگان چھِ، یعنی کُس کُس لفظ چھُ ہیُوٕے آواز منٛز آسان، کَتھ حرفَس پٮ۪ٹھ چھِ گژھان یہِ ہِشی آواز۔ ہاں، تۄہہِ توٚرا فِکرِ؟ یِتھَے کٔنۍ یَتھ زَن چھُ، یَتھ اَسہِ واوٮ۪ل او، یَتَتھ تہِ چھُ واوٮ۪ل، یَتَتھ چھِ زٕ منٛزباگ واوٮ۪ل، یَتَتھ چھِ زٕ منٛزباگ واوٮ۪ل، یَتَتھ تہِ چھُ واوٮ۪ل زٕ، سایڈَن چھِ اَتھ کیٛاہ؟ کانسوننٹ۔ تۄہہِ توٚرا فِکرِ؟ یِتھَے کٔنۍ چھِ یَتھ منٛز تہِ منٛزباگ واوٮ۪ل اَکھ، منٛزباگ واوٮ۪ل، منٛزباگ واوٮ۪ل، یَتَتھ تہِ منٛزباگ واوٮ۪ل، یَتَتھ چھُ فٔسٹَس پٮ۪ٹھ، یعنی گۄڈٕنٮ۪تھٕے واوٮ۪ل اَسہِ، واوٮ۪ل ساوُنٛڈ اے۔ چھا ٹھیٖک؟ یَتَتھ چھِ زٕ واوٮ۪ل او تہٕ اے۔ یَتَتھ چھُ اَسہِ اَکھ واوٮ۪ل یَتَتھ تہٕ بیٛاکھ چھُ یَتَتھ لاسٹَس پٮ۪ٹھ، یَتَتھ چھُ اَکوے واوٮ۪ل۔ تۄہہِ توٚرا فِکرِ؟ ہاں، یِتھَے کٔنۍ بَنیٛاو اَسہِ یہِ، کیٛاہ بَنان چھُ اَسہِ یہِ؟ اور، آرڈر، آل، ییٚتٮ۪تھ چھُ آل، یعنی یَتھ چھُ بال، وال، کال، فال، more, four, door, floor. وۄنۍ چھُ لٔرن اینڈ رِپیٖٹ۔ کیٛاہ چھُ learn and repeat? SHORT short, WALL wall, SMALL small. یِتھَے کٔنۍ چھُ ییٚتٮ۪تھ HORSE horse, CAW cow, STALL stall, TALK talk, LAW law, FLOOR floor, WALK walk, COURSE course, WAR war, TALL tall. وۄنۍ چھِ اَمہِ پَرُن بیٚیہِ اَسہِ، وٕچھتو کِتھ کٔنۍ پَرو۔ Short, horse, stall, walk, war, wall, cow, law, course, tall, small, stall, floor. تھوٚوا یاد؟ یہِ ٲسۍزیو یِتھَے کٔنۍ پَران، یعنی یہِ ویٖڈیو وٕچھزیو یِتھَے کٔنۍ، لیکھزیو پنٛنہِ کاپی پٮ۪ٹھ پانٛژِ شیٚیہِ پھِرِ، یُتھ تۄہہِ یِم لفظ گژھنو ٹھیٖک پٲٹھۍ ذہنَس منٛز، ہاں، یاد۔ چھا ٹھیٖک؟ تہٕ اَمہِ پَتہٕ وٕچھو کیٛاہ آسہِ تُہٕنٛدِس قٕسمَتَس منٛز، بشرطیکہِ زِندگی، أسۍ ہاوو تہِ تۄہہِ، ہاں، مگر یہِ کٔرۍزیو فوری طور، یعنی وٕچھِنۍ وٕچھِنۍ لیکھزیو یہِ کاپی پٮ۪ٹھ یہِ ویٖڈیو، تہٕ یہِ روزیو یاد، یُتھ تُہۍ پَتہٕ پانہٕ ہیٚکِو یِم یِتھۍ لفظ بیٚیہِ لیکھِتھ۔ وٕنکیٚنَس گوٚو یُتُے، شُکریہ۔